أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم تاتو بچو از تیری سبو اکتوبر زساسو انوان چو والور یوزنه شی میجا مزین خطر چھ آز چھ اس ایمج بک ور کرے گنہ تی وچو اس کھلی جائے بریو یعنی مثال چھ دی گور می چو اخ گور نکی چور گور وچ اس بانی کرو می وچ اخ چور چور چھ ونا اردو پے چھ چورس یہ چھن سو چور کی گو چور بیکر می وچ چور چر اکس اچ پیٹ کن چھ آسان اخ ٹور دون اچن پیٹ کن چھ آسان زٹر پتہ چھ بیاکھ تور برس چھ لگت اخ تور برس چھ لگت زتر خانس مز دن آمتن لفظن ہند معنی چھ بے خانس مز دت معنی تو لفظ رلیو گڈت چھ کاندر کاندر کس گو ژوچہ بناون وول تو کنن وول چھان گو ہچہ کم کرن وول یس زن یس مطلب چھان کم کران چھ تس چھ ونا چھان ہچہ کم کرن وول تو مکان بناون وول گور دود کنن وول کھار شستر سامان گرن وول تو کنن وول کرال گو کترو بانہ بناون وول تو کنن وول سنر سن سد وس گرن وول تو کنن وول کھلی جائے بھرو ٲبی جاناوار چھ ڈیش ڈیش قسم یعنی ٲبی جاناوارن چھ بیون بیون قسم ولرچ گاڈ چھ سارسی ڈیش ڈیش مز مشہور ولرچ گاڈ چھ سارسی کشیر مز مشہور گاڈ ہنز چھ لوکچن لوکچن ڈیش ڈیش مز روزان یعنی لوکچن لوکچن لرین مز روزان ولرس أند أند چھ سٹھا بٔڑ ڈیش ڈیش ولرس أند أند چھ سٹھا بٔڑ گاس مٲدان یِتھے پٲٹھۍ چھِ رل لفظ أڑۍ رلٲوِتھ بنٲیِو پوٗرٕ لفظ سمن پتہٕ چھُ بل یہِ چھُ اِکوٹے لیٚکھُن سمن بل یِتھے پٲٹھۍ چھُ یار بل یِہوے چھُ یار بل اتھ چھُ منٛز یہِ پٕلس ہیٚو چھُ اتھ دِتھ یِہوے چھُنہٕ اتھ لیٚکھُن کینٛہہ پتہٕ چھُ اِکوٹے لیٚکھُن سمن بل یار بل وربل تہٕ مزار بل